پیارے بچو، السلام علیکم۔ کلاس تھٲڈ، سبجکٹ چھُ کشمیٖری، ڈیٹ چھُ 1/7/2021، مِڈل سکوٗل بنگرگُنٛڈ۔ ماحول تھٲیِو صاف، دَپان پَنُن ماحول تھٲیِو صاف۔ ژھٮ۪ٹھ، ژھۄٹھ، أنٛدۍ پوٚک ہۄژُن۔ ژھٮ۪ٹھ گوٚو یہِ أسۍ، یہِ چھُ آسان جمع کوٚرمُت۔ ژھۄٹھ، أنٛدۍ پٔکۍ گوٚو سون أنٛدۍ پٔکۍ، ہۄژُن یُس یِم چیٖز ہۄژان چھِ۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ دَپان صحت مند روزنہٕ باپتھ چھُ صاف ماحول تھاوُن ضروٗری۔ ماحول گوٚو سون أنٛدۍ پٔکۍ۔ سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب ہوا۔ دَپان سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب ہوا، موسم تہٕ کُلۍ کٔٹۍ بیتَر یِوان۔ ہوا تہِ یِوان، بیٚیہِ یِوان موسم، بیٚیہِ یِوان کُلۍ کٔٹۍ۔ ماحول ڈَنٛجہِ روزنہٕ سۭتۍ چھِ واریاہ مسٲیِل پٲدٕ گژھان۔ دَپان ییٚلہِ ماحول سون ڈَنٛجہِ روزِ، تیٚلہِ چھِ واریاہ مسٲیِل پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ دَپان ہوا تہٕ آب چھِ ناصاف گژھان کہِ زٔمیٖن چھَنہٕ فصل، ییٚلہِ سون ماحول أنٛدۍ پٔکۍ صاف آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھِ واریاہ مسٲیِل پٲدٕ گژھان۔ زٔمیٖنَس چھَنہٕ فصل بَنان، زٔمیٖنَس چھَنہٕ تیٚلہِ سۄ فصل بَنان کِہیٖنۍ۔ گرمہٕ سۭتۍ چھِ ہَران، یہِ سۭتۍ چھِ یِوان ؤسِتھ گرمہٕ سۭتۍ۔ گرم چھِ ہَران۔ ماحولَس چھِ واریاہ دُشمَن، مثلاً کارخان تہٕ دٕہ گاڑٮ۪ن ہُنٛد۔ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ دَپان کارخانَن ہُنٛد دٕہ یُس اَسہِ گاڑٮ۪ن نِش چھِ نیران، اَمہِ سۭتۍ ہسا چھُ ہوا گژھان آلوٗدٕ۔ باقٕے شُکریہ۔